بہٕ کٔژِ لٹہِ وَنہٕ یتھ مسجد شریفس منٛز کہِ پننِس ایٖمانس ہیٚتو سام، پننِس دیٖنس ہیٚتو سام، پننٮ۪ن گرن کٔرتو تُہۍ مراقبت، پننٮ۪ن بچن کٔرِو تُہۍ مراقبت۔ بے حیٲیی، بد کردٲری، یِم واقعات وننہٕ سۭتۍ چھُ پتہٕ خطیٖبٕے منٛدچھان، خبر میانہِ امہِ وننہٕ سۭتۍ گژھِ نہٕ امہِ کھۄتہٕ زیادٕ فٲیدٕ۔ یہ جو کان ہمارے سنتے ہیں، یہ جو لوگ علماء کے پاس آ کے بیٹھ جاتے ہیں اور داستانوں کی داستانیں سناتے جاتے ہیں، وہ بھی روتے ہیں۔ علماء کے سامنے جب بیٹھتے ہیں تو علماء بھی روتے ہیں کہ یتھ پِروارِ کۄس نظر لٔج تیٚلہِ، یتھ پِروارِ منٛز یِمو سانیو اسلافو محنت کرے۔ سُہ کردار کوٚت گوٚو سانٮ۪ن عزیزن تہٕ سانٮ۪ن مستوراتن؟ از نہٕ چھُنہٕ سمجھے یِوان۔ ییٚتہِ چھُ وباہن پٮ۪ٹھ وبا یِوان۔ تۄہہِ چھا باسیومُت 2014 منٛز یُتھُے سٔہلاب آو، بوزنٕکۍ اعتبار، بہٕ اوسُس نہٕ ییٚتہِ کینٛہہ، دپان تقریباً روٗد 8 دۄہن کنٹِنیو روٗد پٮ۪وان۔ یہِ کتھ حدس تام چھُ صحیح؟ مگر آز 2 دن بارش کیا ہوئی؟ 2 دن بارش کیا ہوئی؟ لوگوں نے پہلی منزل سے سامان نکال کر دوسری منزل میں وہ نکالنے کی کوشش کی۔ دۄنٕے دۄہن پیوٚو روٗد۔ ڈوڈاہس منٛز، کشتواڑس منٛز یۄس اوترٕ کلاؤڈ برسٹ گوٚو، 12 نفر موٗدۍ نا، 12 نفر گٔے۔ تۄہہِ چھا باسان ییٚلہِ اللہ تعالیٰ سُنٛد طوٗفان یی، سُہ چھا نیکن یِوان؟ نہ، تتھ قومس منٛز چھِ بُرٲیی آسان۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: وما أصابكم من مصيبة فبما كسبت أيديكم. وقال الله جل وعلا: إن المنافقين في الدرك الأسفل من النار ولن تجد لهم نصيرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصر الإسلام والمسلمين وأذل الكفر والشرك واليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آغاز و ابتداہس اندر چھُ تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لائق تہٕ زیبا، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ یِمن گمبھیر موسمی حالاتن اندر تہِ یتھ جمعہ کِس موقعس پٮ۪ٹھ پانہٕ ؤنۍ یِکوَٹے جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن قبوٗل۔ بیٚیہِ یۄس موسمی حالاتن اندر یۄس ابتری چھِ اسہِ نظرِ گژھان، یہِ اتھ اندر خٲر آسہِ، رۄبا اسہِ کٔرزِ تتھ اُمیدوار۔ یہِ اتھ منٛز شر آسہِ، تمہِ شر نِش تھٲوزن پوٗرٕ انسٲنیت، بالخصوص مسلمان محفوظ۔ حمد و ثنا پتہٕ ٲسِن درود و سلام بر ذات محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام تہٕ یہِ دین مبین واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ، اللہ تعالیٰ ہن چھُ اکھ انسان مختلف اوصافو سۭتۍ متصف کوٚرمُت۔ مسلمانن ہٕنٛدۍ اوصاف گژھن آسٕنۍ اعلیٰ تہٕ ارفع اوصاف۔ مگر ییٚلہِ أسۍ نظر ترٛاوو، تیٚلہِ چھِ مسلمانن اندر تِم اوصاف تہِ نظرِ گژھان، یِمن اوصافن مذمت کٔر قرآن مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ چھِ پننِس رشتس سننٕچ ضروٗرت۔ اسہِ چھِ پننِس کلمس سننٕچ ضروٗرت۔ اکھ گوٚو کہِ انسان چھُ کلمہٕ پٔرِتھ گوٚمُت اسلامس اندر دٲخل۔ بیٛاکھ گوٚو کہِ انسان چھا اسلامس منٛز دٲخل گژھنہٕ پتہٕ تجدید ایمان کران کِنہٕ نہ؟ یہِ چھا پنُن ایمان تازٕ کران کِنہٕ نہ؟ صحابہ کرام ٲسۍ پانہٕ ؤنۍ بیہوان اور أتی ٲسۍ اکھ أکِس فرماوان، ؤلِو تان کرو پنُن ایمان تازٕ۔ یہِ چھُ ییٚمہِ فرمانُک مصداق یتھ رۄبن فرمو، یا ایھا الذین آمنوا آمنوا باللہ ورسولہ۔ اے ایمان انن والیو، اللہ تعالیٰ ہس پٮ۪ٹھ أنِو ایمان، بیٚیہِ أنِو رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ ایمان۔ ییٚلہِ ایمان والٮ۪ن اللہ تعالیٰ آلو کرن، تیٚلہِ کیازِ رۄب فرماوان ایمان والٮ۪ن، تُہۍ أنِو ایمان؟ مفسرین کرامو کوٚر ذکر، یہِ آمنوا باللہ معنی گوٚو، ای جددوا ایمانکم، پننِس ایمانس کر تجدید، پننِس ایمانس کر بیٚیہِ اکہِ لٹہِ احتساب۔ مختلف خصائل تہٕ اوصاف یِم مسلمانن منٛز اسہِ نظرِ چھِ گژھان، آسُن گژھِ ہا نہٕ کینٛہہ۔ یہِ خصلت چھِ اللہ تعالیٰ ہن جہنمین متعلق ذکر کٔرمٕژ۔ رب کائنات سُنٛد چھُ ارشاد۔ رب فرمان، "ان اللہ جامع المنافقین والکافرین۔" اللہ تعالیٰ چھُ منافقن تہٕ بیٚیہِ کٲفرن جمع کرنہٕ وول۔ اما کتھ جایہِ؟ فرماوان، "فی جہنم سعیرا۔" تتھ جہنمس منٛز چھِ منافق تہٕ کٲفر گژھن وول، یتھ جہنمس منٛز دگ تُلوُن عذاب آسہِ۔ گوٚو، یُس وۄنۍ اسلامس منٛز دٲخل گوٚو، نہ گژھِ تٔمِس اندر کفر آسُن، نہ گژھِ تٔمِس اندر نفاق آسُن۔ مےٚ چھُ امہِ برونٛٹھ واریاہہِ لٹہِ ذکر کوٚرمُت، تیوٗت نۄقصان چھُنہٕ وۄپرٕ سٕنٛدِ سۭتۍ ووتمُت دیٖنِ اسلامس، یوٗت نۄقصان یتھ اسلامس پننیو سۭتۍ چھُ ووتمُت۔ مگر تِہُنٛد ظٲہری اوس اسلام، باطنی اوس تِمن کفر۔ اہلِ علمو چھِ اتھ نفاقس بنیٲدی زٕ قسم کٔرمٕتۍ ذکر۔ أکِس چھِ ونان نفاق الاکبر، بیٚکِس چھِ ونان نفاق الاصغر۔ نفاق الاکبر معنی گوٚو نفاق الاعتقاد، نفاق الاصغر معنی گوٚو نفاق العملی۔ یِم زٕ بنیٲدی قسم چھِ اہلِ علمو ذکر کٔرمٕژ۔ مگر مسلمانس اندر نہ گژھِ عملی نفاق آسُن، نہ گژھِ أمِس اعتقٲدی نفاق آسُن۔ تُہۍ مہٕ کٔڑِوُکھ سٲری منافق اسلام منٛز نٮ۪بر کینٛہہ۔ یہِ چھُنہٕ تُہنٛز کٲم۔ اسلام منٛز نفر نٮ۪بر کڑُن، یہِ چھُنہٕ سٲنۍ کٲم۔ امہِ خٲطرٕ چھُ قضات، امہِ خٲطرٕ چھُ مفتیان عظام، امہِ خٲطرٕ چھُ اہلِ علم، یِم أکِس انسانس فتویٰ ہٮ۪کن دِتھ، یہِ چھُ ملت اسلامیہ منٛز خٲرج گژھان۔ یُس نفاق الاصغر، عملی نفاق، کینٛہہ بنیٲدی قسم چھِ اتھ منٛز ذکر کٔرمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیث مبارک چھُ صحیح۔ امہِ حدیثُک راوی چھُ حضرت عبداللہ بن عمر رضی اللہ عنہما۔ فرماوان کہ فرمو رسول اللہ صلی اللہ علیہ وسلم، "اربع من کن فیہ کان منافقا خالصا۔" ژور خصلت ییٚمِس شخصس اندر آسن، یہِ چھُ خالص منافق۔ یہِ چھُ عملی نفاق، یہِ چھُ عملی نفاق۔ أمۍ سُنٛد ظٲہِر تہِ چھُ اسلام، أمۍ سُنٛد باطنس اندر تہِ چھُ اسلامُک اعتراف، مگر عملی اندر چھُس نفاق گژھان۔ ژور خصلت۔ گۄڈٕنیتھ فرمو نبی رحمت صلی اللہ علیہ وسلمو، فرمووُکھ، "اذا اؤتمن خان"، أکِس روایتس اندر، یُس صحیح بخاری، صحیح مسلمس اندر موجود، فرمووُکھ، ییٚلہِ أمِس اندر امانت دِمو، یہِ چھُ اتھ خیانت کران، یہِ چھُ عملی نفاق۔ یہِ خیانت کرن وول ہٮ۪کو نا أسۍ اسلام منٛز نٮ۪بر کٔڑِتھ؟ أمِس چھُ ظٲہِر تہِ اسلام، أمِس چھُ باطن تہِ اسلام۔ یہِ چھُ اعتراف کران کہ اللہ تبارک و تعالیٰ سٕنٛز ذات مقدسہ چھِ ربوبیتس لایق، رب سٕنٛز ذات مقدسہ چھُ الوہیتس لایق۔ رب سٕنٛدۍ اسماء و صفات چھِ أسۍ تِتھے پٲٹھۍ تسلیم کران، یِتھ پٲٹھۍ ربن فرمو تہٕ رسول اللہ صلی اللہ علیہ وسلم فرمو۔ مگر یِہے امانتس منٛز چھُ یہِ کران خیانت۔ امانت ؤنِتھ گوٚو نہٕ مالٕے یوت۔ یہِ زبان، یہِ کتھ چھِنہٕ امانت۔ یہِ کتھ چھِ امانت۔ اگر کانٛہہ شخص کٲنٛسہِ کتھ بطور امانت ونہِ، أمِس پزِ نہٕ اتھ کتھِ خیانت کرٕنۍ کینٛہہ۔ اگر مال یِیَس اتھِ دِنہٕ، أمِس پزِ نہٕ اتھ مالس خیانت کرٕنۍ کینٛہہ۔ کُنہِ مجلس منٛز آسہِ بِہِتھ، أمِس پزِ نہٕ مجلس ہٕنٛز خیانت کرٕنۍ کینٛہہ۔ توے کیازِ چھِ أسۍ ونان المجالس امانہ؟ مجلس چھُ امانت۔ اہن حظ، میٹنگ کٔر ژورو نفرو، مشور کوٚر 10 نفرو، مگر یہِ مشور گوٚژھ نہٕ امہِ پتن سڑکہِ پٮ۪ٹھ آسُن کینٛہہ۔ ییٚلہِ اتہِ ٹوٹل چھِ 10 نفر، فرشتہٕ ما گژھِ کٲنٛسہِ شخصس کنس تل وننہِ، فلٲنۍ 10 نفر ٲسۍ یہِ کتھ کران۔ المجالس امانہ۔ یہِ چھُ عملی نفاق۔ نیٚبرٕ کنٮ۪تھ اگر امہِ مشورٕچ کتھ اسہِ بوٗز، امیُک مطلب گوٚو، یِمن 10 نفرن منٛز چھُ اکھ نفر ییٚمِس اندر نفاق عملی چھُ، اعتقٲدی نہٕ کینٛہہ، عملی نفاق۔ فرمووُکھ، اذا اؤتمن خان، ییٚلہِ أمِس اَتھٮ۪ن امانت آسہِ، یہِ آسہِ اَتھ خیانت کران۔ نمبر 2 فرمووُکھ، واذا حدث کذب۔ یہِ عملی نفاقُک معنی گوٚو، ییٚلہِ یہِ کتھ کرِ، یہِ آسہِ اپُز ونان۔ مےٚ کیازِ کٔرۍ خطبہٕ کِس ابتداہس منٛز زٕ آیے کریم تلاوت؟ مےٚ چھُ بدل چیٖز وننس مقصد۔ یۄس وٕنکیٚنس تۄہہِ صورت حال نظرِ چھِ گژھان، پرٛٮ۪تھ اکھ شخص چھُ وٕنکیٚنس یتھ فورمس منٛز یا یتھ فکرِ منٛز کہِ سانٮ۪ن گرن تہٕ سٲنِس عیالس گوٚژھ محفوٗظ تھاوُن امہِ سیلٲبی صورت حال نِش حضرت اللہ جل شانہ۔ آج صبح سے خبر کۭتیو نفرو آسہِ کال کٔرمٕژ، مولوی صٲب، خطبہ جمعہس منٛز موٚنگُتھ دعا کہِ وۄنۍ گوٚژھ اللہ تعالیٰ فلٲنۍ جایہِ فلٲنۍ علاقہٕ تھاوُن محفوٗظ، چاہے سُہ پاپر ٲسۍتن، چاہے سُہ راج باغُک ایریا ٲسۍتن، چاہے سُہ نوٗر باغُک ایریا ٲسۍتن، چاہے سُہ ییٚمہِ سایڈُک ایریا ٲسۍتن۔ پرٛٮ۪تھ اکھ چھُ وٕنکیٚنس پننِس پانس سٔنِتھ، اسہِ گوٚژھ اللہ تعالیٰ حفاظت کرُن۔ مگر عملی نفاق چھُ موجود۔ أسۍ چھِنہٕ حقیقتس اندر مکمل مسلمان کینٛہہ، نہ چھِ أسۍ عملی مسلمان۔ ظٲہری چھِ أسۍ سٲری، ناوٕ کِنۍ تہِ أسۍ سٲری، پلوو کِنۍ تہِ چھِ أسۍ سٲری، مگر ییٚلہِ ژٕ عملی وٕچھکھ، عملی اندر چھِ أسۍ کٲفی زیادٕ اتھ منٛز یِوان لبنہٕ، أسۍ چھِ کمزور۔ فرمووُکھ، ییٚلہِ یہِ کتھ آسہِ کران، ییٚمِس نفاق عملی آسہِ، یہِ آسہِ اپُز ونان۔ وۄنۍ اگرے کُنہِ ساتہٕ وعدٕ کوٚرُن تہٕ یہِ کتہِ کرِ پوٗرٕ، یُس اپُز ونان آسہِ؟ وۄنۍ اگر کُنہِ ساتہٕ أمِس بیٚیِس بٲوِس سۭتۍ بکواس گوٚو، اللہ بچٲیِن، یہِ آسہِ تَمہِ ساتہٕ بد زبٲنی کران۔ اگر کٲنٛسہِ شخصس اندر یِم خصلت لبنہٕ آیہِ، أمِس شخصس ہٮ۪کو أسۍ ؤنِتھ، اے شخصا، اے بھائی میانہِ، نفاق چھُے نفاق، مگر یہِ نفاق ہیٚکہِ نہٕ أمِس اسلام منٛز نٮ۪بر کٔڑِتھ، یہِ چھُ نفاق عملی۔ بیٛاکھ گوٚو اعتقٲدی نفاق۔ اعتقٲدی نفاق معنی گوٚو، ییٚمِس بُتھ آسہِ مسلم، مگر أنٛدرٕ آسٮ۪س کفر۔ اتھ چھِ ونان نفاق الاعتقاد، یہِ چھُ اعتقٲدی نفاق۔ ابن رجب رحمہ اللہ تعالیٰ چھُ فرماوان، دپان، زیادٕ پہن نۄقصان چھُ واتان تمہِ وِزِ، ییٚلہِ انسان صالحیتُک، نیک آسنُک دعویٰ کرِ۔ بٔڑۍ بٔڑۍ آسن أمِس تِم، پریس کٔرِتھ آسہِ أمِس پلو لٲگِتھ، دٔچھِنۍ کھووُرۍ آسن أمِس ونان، ہے ہتہٕ حظ، ہے سانہِ خٲطرٕ کوٚرُتھ دعا۔ مگر أمۍ سٕنٛدِس دِلس منٛز آسہِ، أمۍ سٕنٛدِس بٲطنس منٛز آسہِ انتہٲیی اتھ برعکس۔ ابن رجب فرماوان رحمہ اللہ تعالیٰ، دپان، یہِ چھُ نفاق العملی۔ مےٚ چھا خبر تۄہہِ چھا بوٗزمُت، امہِ برونٛٹھ ووٚن مےٚ، زیادٕ نۄقصان چھُ واتان تمہِ وِزِ ییٚلہِ انسان لباس التدین لاگہِ۔ لباس التدین چھُ ونان ییٚمِس دینی لباس لٲگِتھ آسہِ۔ ییٚمِس دینی لباس آسہِ، أمِس کُس شخص ہیٚکہِ ؤنِتھ، نہ، یہِ چھُنہٕ دیندار کینٛہہ؟ بٲطن کُس چھُ زانان؟ بٲطن چھُ زانان وحدہ لا شریک۔ مےٚ کتہِ چھُ تُہُنٛد باطن پاے؟ تۄہہِ کتہِ چھُ میون باطن پاے؟ مگر علیم بذات الصدور، یۄس ذات مقدسہ چھِ، سُہ چھُ پٮ۪ٹھ کنٮ۪تھ رب ذوالجلال وٕچھان۔ سُہ چھُ دِلن ہُنٛد حال سورُے زانان۔ ان اللہ لا ینظر الی صورکم ولا الی اجسامکم۔ رب چھُنہٕ وٕچھان، سُہ چھُنہٕ جسمس تہٕ صورتس وٕچھان کینٛہہ، ولکن ینظر الی قلوبکم و اعمالکم۔ رب چھُ تُہنٛدٮ۪ن دِلن تہٕ تُہنٛدٮ۪ن عملنٕے وٕچھان۔ توے ٲسۍ یِم سٲنۍ اسلاف ونان، دپان، سُہ چھُنہٕ وٕچھان قیلس تہٕ قالس، سُہ چھُ وٕچھان دِل کِس حالس۔ عملی نفاقس منٛز گٔے أسۍ سٲری ظٲہِر۔ ٹوپہِ ہن تہِ کلس پٮ۪ٹھ، ماشاء اللہ، دٲڑ تہِ، یہِ چھُ سُنت، یہِ گوٚو نور علی نور، یلہٕ گژھِ ترٛاوُن۔ لباس تہِ چھُ ماشاء اللہ دیندار لباس، مگر یُتھ ژےٚ ظٲہِر، اگر چٲنۍ باطنن اتھ مخالفت کٔر، ژےٚ چھُے نفاق۔ اور سزا چھُ تُلُن، دُنیاوی سزا تہِ دِیی ژےٚ رب ذوالجلال، اور اُخروی سزا چھُ أزتھی، اور منافقس چھُ انتہٲیی خطرناک سزا۔ یِم سٲنۍ اسلاف گُزریمٕتۍ چھِ، صحابہ کرام رضوان اللہ علیہم اجمعین۔ امام بخاری رحمہ اللہ تعالیٰ چھُ فرماوان، دوٚپُن، یِم تہِ صحابہ کرام، علمس اندر ٲس تِمن زبردست وسعت۔ ییٚمۍ تعلیٖم پٔرمٕژ آسہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس صحابیس ؤنِوا تُہۍ، یہِ چھُنہٕ عٲلِم کینٛہہ؟ یُس بار بار اوس حدیث پرنہِ تہِ ہیٚچھنہِ یِوان پیغمبر کریٖمن نِش صلی اللہ علیہ وسلم، تُہۍ ؤنِوا سُہ اوس نہٕ عالم کینٛہہ؟ اکھ ٲس یِمن علمٕچ وسعت، بیٚیہِ ییٚلہِ صحابہ کرامن ہُنٛد ایمان تُہۍ وٕچھِو، سُہ ایمان اوس زبردست گہرا آسان۔ صحابہ کرامن ہُنٛد ایمان کتہِ چھُ ژےٚ تہٕ مےٚ؟ بلکہ اَسہِ چھُ رۄب فرماوان، اگر ایمان انکھ، تیُتھُے أنۍ زِ ایمان۔ فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اگر ژےٚ صحابن ہُنٛد ایمان اوٚنُتھ، تیٚلہِ دِیی ژےٚ رۄب ہدایت۔ تِم چھِ معیار ہدایت صحابہ۔ مگر امہِ باوجود تہِ چھِ یِم سٲنۍ اسلاف، یِم چھِ ہمیشہِ روٗدمٕتۍ یتھ خوفس منٛز کہِ اللہ تعالیٰ گوٚژھ نہٕ اَسہِ امہِ نفاق سۭتۍ رلاوُن کینٛہہ۔ ابراہیم التیمی رحمہ اللہ تعالیٰ، تِم چھِ فرماوان، ما عرضت قولی علی عملی، مےٚ چھُنہٕ زٕہٕنۍ پنٕنۍ کتھ پننہِ عملہِ پٮ۪ٹھ پیش کٔرمٕژ، زٕہٕنۍ نہٕ۔ وجہ کیٛاہ؟ ییٚلہِ میٲنۍ کتھ آسہِ میانہِ عملہِ سۭتۍ موٲفق، معنی گوٚو کہِ یہِ چھُ عامل انسان، عالم انسان۔ ییٚلہِ میٲنۍ کتھ میانہِ عملہِ مخالفت کرِ، تیٚلہِ چھُنہ تۄہہِ ببانگہِ دۄہن ونُن، أمِس اندر چھِ نفاقٕچ خصلت۔ زبان اکھ، عمل بیاکھ، زیو اکھ، دل بیاکھ۔ ابراہیم تیمی فرماوان، دپان، زٕہٕنۍ چھم نہٕ پنٕنۍ کتھ پننہِ عملہِ پٮ۪ٹھ پیش کٔرمٕژ، الا خشیت ان اکون مکذبا۔ مےٚ اوس خوف یُتُے یوت، مےٚ اوس خوف یُتُے یوتن، ییٚلہِ بہٕ پنٕنۍ کتھ پننہِ عملہِ پٮ۪ٹھ پیش کرٕ، بہٕ گوٚژھُس نہٕ جُٹلاونہٕ یُن کینٛہہ۔ یِمے چھِ صحابہ کرام رضوان اللہ علیہم اجمعین۔ یِمے چھِ ژےٚ پنٕنۍ اسلاف۔ ییٚتہِ چھُے ژےٚ فرماوان ابن ابی ملیکہ رحمہ اللہ تعالیٰ، دپان، مےٚ لٔبۍ تقریباً 30 صحابہ۔ ادرکت 30 من اصحاب النبی صلی اللہ علیہ وسلم۔ 30 صحابی لٔبۍ مےٚ، کلہم یخاف النفاق علی نفسہ۔ پرٛٮ۪تھ اکھ صحابی اوس خوف، یتھ خوفس منٛز کہِ اسہِ اندر گوٚژھ نہٕ نفاق آسُن کینٛہہ۔ کٕہٕنۍ اوس نہٕ صحابہ کرامن منٛز ونان، مےٚ چھُ جبریل تہٕ میکائیل سُنٛد ہیوٗ ایمان۔ سارنٕے خوف۔ مےٚ چھُ موازنہٕ کرُن وقتُک مسلمان، دورِ حاضرُک مسلمان، بیٚیہِ سٲنۍ اسلاف۔ نفاق العمل، ییٚتہِ چھُو تۄہہِ عموٗمی طور بوزان، ییٚلہِ اَکہِ دۄہ پننِس رازدارس نِش رسول اللہ صلی اللہ علیہ وسلم راز گوٚو، سُہ صحابی جلیل القدر، سُہ گوٚو حضرت حذیفہ ابن الیمان رضی اللہ تعالیٰ عنہ، ییٚمِس صاحب السر چھِ ونان۔ یہِ چھُ وٲحد صحابی۔ یہِ چھُ فرماوان، ساری صحابہ ٲسۍ خٲرس متعلق پرژھان سوال رسول اللہ صلی اللہ علیہ وسلم۔ بٕے یوتن چھُس سُہ، وکنت اسألہ عن الشر، بہٕ اوسُس شرس متعلق سوال کران۔ بہٕ اوسُس شرس متعلق سوال کران۔ اما کمہِ موٗجوٗب اوسُکھ ژٕ شرس متعلق زاننٕچ کوٗشش کران؟ حذیفہ فرماوان رضی اللہ عنہ، مخافة ان یدرکنی، مےٚ اوس خوف بہٕ گوٚژھُس نہٕ اتھ شرس منٛز پانہٕ ملوث گژھُن۔ أمۍ سٕے حذیفہ چھُ اکہِ ساتن منافقن ہُنٛد لسٹ پِلناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اہن حض، ییٚتہِ اگر أسۍ نظر ترٛاوو، ییٚتہِ چھُ خلفائے اربعہ، ابو بکر، عمر، عثمان و علی۔ یِم چھِ جلیل القدر صحابی رضوان اللہ علیہم اجمعین۔ یُس حضرت علی صٲبنِس فضیلتس انکار کرِ، یُس حضرت علی صٲبنِس مقامس انکار کرِ، یُس حضرت علی صٲبس نعوذ باللہ کمتر سمجھِ، تٔمۍ سۭتۍ چھِ أسۍ ونان، أمِس اندر چھُ ناصبیت، أمِس اندر چھُ ناصبیت۔ یُس شخص وۄنۍ ابو بکر، عمر تہٕ عثمانس انکار کرِ، تتھ متعلق چھو تۄہہِ پَیی تِمن کیٛاہ چھُ ونان۔ یِہوٚے عبداللہ بن عمر رضی اللہ تعالیٰ عنہما، أمۍ سُنٛد بابہٕ صٲب عمر ابن الخطاب رضی اللہ عنہ۔ یُتھُے حضرت حذیفہ صٲبن منافقن ہُنٛد لسٹ روٚٹ، یہِ چھُنا راز، یہِ چھُنا امانت۔ عمر ابن الخطاب دوٚیِم خلیفہٕ۔ کاش اسہِ یِمن صحابن سۭتۍ وُچھمُت آسہِ ہا کہِ یِہٕنٛز زندگی کِژھ گُزرے۔ عمر ابن الخطاب صٲب آو حضرت حذیفہ صٲبس نِش، دوٚپنس، ہے حذیفہ، مےٚ بوٗز کہِ تۄہہِ چھُ منافقن ہُنٛد لسٹ پِلنومُت محمد رسول اللہ۔ یہِ چھُ دوٚیِم خلیفہٕ، جلیل القدر صحابہ۔ دوٚپنس، مےٚ چھُنہٕ کِہیٖنۍ تہِ وَنُن، بس اَکُے چیٖز وَن ژٕ مےٚ، هل عدني رسول الله صلى الله عليه وسلم من المنافقين؟ اے حذیفہ، بہٕ تہِ ما گٔنٛزرونس منافقن اندر محمد رسول اللہ؟ یہِ خوف۔ یہِ چھُ نفاق نِش أکِس انسانس ڈر۔ اسہِ نِش چھُ اپُز، اسہِ نِش چھُ وعدٕ خلٲفی، اسہِ نِش چھُ غیبت، اسہِ نِش چھُ بہتان، اسہِ نِش چھُ الزام۔ وبا یِن نہٕ تہٕ ادٕ کیٛاہ یِن؟ فساد گژھن نہٕ تہٕ ادٕ کیٛاہ گژھِ؟ بربٲدی گژھِ نہٕ تہٕ ادٕ کیٛاہ گژھِ؟ از چھِ اہل سنہ والجماعہ، اہل سنہ والجماعتس سۭتۍ چھِ سٲری پنُن پان وابستہٕ کران۔ تیٚلہِ کُس چھُ اہل سنہ والجماعت منٛز نٮ۪بر؟ ییٚلہِ پرٛٮ۪تھ اکھ اہل سنہ والجماعہ وٕچھِو، نفاق کتُن چھُ اَسہِ۔ یُس صفس منٛز بِہِتھ، أمِس چھُ ڈٮ۪کس لیکھِتھ، یہِ چھُ اہل سنہ والجماعہ، مگر أمۍ سٕنٛدِس دِلس منٛز چھِ بٲطل افکار۔ أمۍ سٕنٛدِس دِلس منٛز چھِ بٲطل افکار۔ اور ساروی کھۄتہٕ افسوس چھُ مےٚ ییٚمہِ چیٖزُک گژھان، ییٖژ نَیہِ نَیہِ آیڈیالجی یِوان، ییٖژ نَیہِ نَیہِ فِکرٕ چھِ یِوان، ہُمن منٛز چھُنہٕ کٕہٕنۍ تتھ منٛز ملوث گژھان۔ اگر گژھان چھُ اتھ منٛز ملوث کانٛہہ، سُہ چھُ اہل الحدیثن منٛز آسان۔ ژےٚ اگر وٕنکیٚنس سُنیت پٮ۪ٹھ، اہل سنہ والجماعت پٮ۪ٹھ چھُ لُکھ گژھان منتقل وُنہِ باقین افکارن کُن، اور یِمن افکارن ہٕنٛز اصل چھُنہٕ بالکل کِہیٖنۍ۔ تُہۍ چھِو سمجھان یہِ منہج السلف، یہِ چھا فرقہٕ؟ اگر تُہۍ یہِ فرقہٕ چھِو سمجھان، تۄہہِ چھُنہٕ منہج توٚرمُت فِکری تیٚلہِ۔ یہِ گژھِ یاد تھاوُن، فرقہٕ چھُ تیٚلہِ بنان ییٚلہِ انسان اصلس نِش الگ گژھِ، تیٚلہِ چھُ فرقہٕ بنان۔ اصل چھُ قرآن و سنت، اصل چھُ منہج السلف، منہج الصحابہ۔ اگر امہِ نِش انسان الگ گوٚو، یہِ چھُ فرقہٕ۔ یُس شخص قرآن و سنتس پٮ۪ٹھ آسہِ، یُس شخص منہج السلفس پٮ۪ٹھ آسہِ، پتہٕ ونکھ ژٕ أمِس، یہِ چھُ فرقس منٛز مبتلا، یہ تو غلط بات۔ یہِ نہ چھُنہٕ اصلس نِش الگ گوٚمتُے، یہِ نہ چھُنہٕ اصلس نِش جدا گوٚمتُے۔ مگر یِم باطل افکار از تۄہہِ نظرِ گژھان چھِ، چاہے تُہۍ غامدیت نِیِو، چاہے تُہۍ یہِ حظ یہِ ناصبیت نِیِو، چاہے تُہۍ الحادیتٕچ فکر نِیِو، چاہے تُہۍ بیٚیہِ کانٛہہ رضا سٕنٛز فکر نِیِو، یِم باطل افکار چھِ سوار اَسی منٛز گژھان۔ اور پتہٕ اگر یہِ مسجد منٛز آسہِ، صفس منٛز بِہِتھ آسہِ، مےٚ چھُ یی پتہ، یہِ چھُ منہج السلفس پٮ۪ٹھ قٲیِم، بہٕ چھُس منہج السلف، مگر أنٛدرۍ کِنۍ چھُ یہِ بُرٕ افکارو سۭتۍ ؤلِتھ۔ یُس ییٚتہِ کِس اُستادس نِش آسہِ تعلیٖم پران، یُس یتھ کُرسی پٮ۪ٹھ بِہِتھ اُستادس نِش آسہِ یوٚتَتھ کاپی تہٕ قلم ہٮ۪تھ، ییٚلہِ أمِس ذہنس منٛز آیڈیالجی بدل آسہِ، یہِ گژھِ زانُن، اب یہ شاگرد اس مکرم استاد کا ماننے والا، ییٚمِس اُستادس نِش یہِ بخاری پران اوس، ییٚمِس اُستادس نِش یہِ تفسیٖر پران اوس، ییٚمِس وۄستادس نِش یہِ فقہ پران اوس، یِہوٚے شاگرد ییٚلہِ أمِس بدل تہٕ بٲطل افکار سوار گژھن، یہِ چھُ دپان، یِمن چھُنہٕ تگان پرناونُے۔ ییٚمِس نِش بخاری ہیٚچھن، ییٚمِس نِش مسلم شریف پرن، ادٕ بنیو یہِ اتھ کمالس۔ مگر معموٗلی آیڈیالجی گٔے أمۍ سٕنٛدِس ذہنس منٛز دٲخل، یہِ چھُ دپان، اس کو پڑھانا نہیں آتا۔ یہِ گٔنٛزراونا بہٕ منافقن منٛز کِنہٕ نہٕ؟ أمِس اندر چھا نفاقٕچ خصلت کِنہٕ نہٕ؟ لہذا مےٚ چھُ وننُک غرض کہِ انسان گژھِ نہٕ عملی نفاقس منٛز دٲخل آسُن کینٛہہ۔ میانیو عزیزو، تُہۍ کٔرِو سمجھنٕچ کوٗشِش، ییٚتہِ چھِ باطل افکار کٲفی زیادٕ نژان۔ وٕنکیٚنس چھُ الحمدللہ ورکشاپ، علمی ورکشاپ چھُ پرٛٮ۪تھ کُنہِ جایہِ گژھان۔ یہِ چھُ بس امہِ موٗجوٗب کہِ نوجوان گوٚژھ نہٕ منہج سلف ترٛاوُن کینٛہہ۔ اتھ منٛز کیازِ نہٕ بُزرگ آسن اتھ ورکشاپس منٛز؟ اتھ منٛز کیازِ آسن ییٚتِکۍ سانہِ ہمشیرے آسن، کیازِ آسن؟ تِکیازِ یِم رٹہوکھ أکسٕے ٹریکس پٮ۪ٹھ، سُے ٹریک تہٕ سۄے وتھ یۄس وتھ دِژ یتھ اُمتس محمد رسول اللہ۔ نتہٕ چھُ تۄہہِ تہِ تیٚلہِ، یہِ چھُ نفاق العملی، کہِ بُتھ آسِوٕ تۄہہِ اکھ، أنٛدرۍ کِنۍ آسِوٕ بدل فکر، ڈیکس اہل السنہ والجماعہ، أنٛدرۍ کِنۍ ناصبیت، ڈیکس اہل السنہ والجماعہ، أنٛدرۍ کِنۍ آسہِ غامدیت۔ یِمو قرآن و سنت کٮ۪ن نصوٗصن انکار کوٚر، یِم منکرین حدیث تہِ بنے، مگر میون عزیز، سون شفیق چھُ بس یِمنٕے کران فالو۔ استادس نِش گژھِ علم رٹُن تٔمِس یُس تُہۍ زانان ٲسۍوُن، ییٚمِس سۭتۍ تُہۍ وۄتھان بیٚہان ٲسِو، ییٚمۍ سُنٛد تۄہہِ اُٹھک بیٹھک پتہ آسہِ۔ وۄنۍ پرکھ ژٕ آن لاین اور اتھ متعلق کوٚر تہِ مےٚ تذکر، اتھ کۭتیاہ چھِ فساد وۄتھان امہِ پتہٕ۔ آن لاین پرنہٕ سۭتۍ نہ استاد سُنٛد پتہ، نہ أمۍ سُنٛد رہن سہن پتہ، نہ أمۍ سٕنٛدۍ یار دوست پتہ، نہ آسہِ یہِ پتہ أمۍ کتہِ پانہٕ پوٚرمُت، نہ آسہِ یہِ پتہ أمۍ کٔمِس استادس نِش چھُ زانوٕے تلمُذ تا کوٚرمُت، مگر سون شاگرد چھُ أمسٕے استادس بُتھِ کنٮ۪تھ بِہِتھ آسان۔ 4 گھنٹن چھُ یہِ آسان سکرینس بُتھِ کنٮ۪تھ بوزان۔ یہِ چھُ ماچھ أمِس پِلناوُن مگر زہر مٔتھِتھ، تَمہِ پتن چھُ سون عزیز آسان ختم گوٚمُت۔ لہذا امہِ نفاق نِش چھُ اَسہِ پنُن پان بچاوُن۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے بچنُک توفیق۔ صحیح بخاریس اندر چھُ حضرت زید بن عبداللہ بن عمر، یہِ چھُ پننِس مٲلِس نِش روایت کران، دپان، قال اناس لابن عمر، واریاہو لوٗکو پرُژھ عبداللہ بن عمر صٲبس سوال، تِکیازِ عبداللہ بن عمر اوس عالم دین، تِمو اوس اللہ تعالیٰ ہن سُہ فقاہت تہٕ سُہ ذہانت دِژمٕژ۔ عبداللہ بن عمر صٲبس پرُژھ واریاہو لوٗکو سوال، انا ندخل علی سلطاننا، پتہٕ وٕچھزیو تُہۍ أسۍ چھا اتھ منٛز پانہٕ دٲخل کِنہٕ نہٕ۔ فرماوُن، انا ندخل علی سلطاننا، أسۍ چھِ پننِس زِٹھِس نِش گژھان بیٚہوان کُنہِ ساتہٕ زِٹھِس نِش۔ فنقول لهم، أسۍ چھِ أمِس زِٹھِس حظ مشورٕ تہِ دِوان۔ زیُٹھ آسہِ کُرسی پٮ۪ٹھ بِہِتھ، أنٛدۍ أنٛدۍ آسن مُشیٖر، مشورٕ دِنہٕ وٲلۍ، یِم آسن سٲری أمۍ سٕنٛزِ مجلِس منٛز أمِس مشورٕ دِوان۔ خلاف ما نتکلم اذا خرجنا من عندهم۔ أسۍ آسو بالکل تتھ مخالفت کران پتہٕ، ییٚلہِ أسۍ امہِ مجلِس منٛز نٮ۪بر آسو نیران۔ یُس أنٛدرٕ کنٮ۪تھ پننِس زِٹھِس مشورٕ دی اکھ، پننِس استادس مشورٕ دی اکھ، نٮ۪بر نیٖرِتھ آسہِ أتھۍ مشورس کران یہِ مخالفت۔ عبداللہ بن عمر صٲبس پرُژھ لوٗکو سوال، فرمووُکھ، تِم کیٛاہ چھِو تُہۍ گٔنٛزراوان؟ عبداللہ بن عمر صٲبن فرموو، کنا نعدها نفاقا۔ أسۍ ٲسِن سُہ شخص سمجھان ییٚمِس اندر تہِ چھُ نفاق، یہِ تہِ چھُ منافق۔ نبی رحمت صلی اللہ علیہ وسلم فرموو، انسان گژھِ یکرو آسُن، انسان گژھِ یک زبان آسُن، زٕ زٮ۪و نہٕ کینٛہہ، زٕ زٮ۪و نہٕ کینٛہہ، أنٛدرٕ کنہِ اکھ زٮ۪و، نیٚبرٕ کنہِ بیٛاکھ، مٲلِس نِش اکھ زٮ۪و تہٕ نیٚبرٕ کنہِ بیٛاکھ، مٲلِس نیٚچوِس نِش اکھ زٮ۪و تہٕ نیٚبرٕ کنہِ ہمساین نِش بیٛاکھ۔ نہ، یہِ چھُ نفاق۔ یہِ چھُ نفاق۔ نبی رحمت صلی اللہ علیہ وسلم فرموو، من کان لہ وجہان، ییٚمِس دُنیاہس اندر زٕ بٕتھۍ آسن، زٕ بٕتھۍ، أنٛدرٕ اکھ نیٚبرٕ بیٛاکھ، یہِ چھُ منافق۔ من کان لہ وجہان، ییٚمِس زٕ بٕتھۍ آسن، کان لہ لسانان من نار یوم القیامہ، قیامت کہِ دۄہ آسن أمِس نارٕ چہِ زٕ زٮ۪وٕ۔ زٮ۪و چھُ اکھ، اللہ بچٲیِن اَسہِ یِمن افراد۔ اَسہِ چھُ باسان یہِ منافق چھُ شاید، نہ وَلہٕ پرواے چھُنہٕ کینٛہہ۔ أمۍ چہِ صوٗرتہٕ وٕچھ کیٛاہ چھُ، منافق کیٛاہ چھُ حشر کران قومس۔ منافق چھُ اَسہِ منٛز، بنی آدمس منٛز۔ سُہ چھُنہٕ گُپنو تہٕ چاروایو منٛز کینٛہہ۔ منافق چھُ اَسہِ منٛز۔ سٲنٕے ژم، زٮ۪و تہِ سٲنی، یۄس مےٚ زبان سۄے آسہِ تٔمِس۔ اگر تُہۍ عربس منٛز گٔژھِو، تتہِ آسہِ کانٛہہ منافق، تتہِ چھُ عرب زبان، سۄ تہِ آسہِ عربی بولان۔ مگر وٕچھِو، یہِ کُس طوفان چھُ پھِران قومس۔ دوٚپُن، یہِ چھُ یژھان ظٲہری طور بہٕ کرٕ قومس اصلاح، ظٲہری طور چھُ یژھان یہِ قومس کرٕ بہٕ اصلاح، مگر یہِ چھُنہٕ قومس اصلاح کرن وول کینٛہہ۔ گۄڈٕنیُک چیٖز، حجاب۔ حجاب چھُ ونان باپردٕ روزنس، سانٮ۪ن خواتیٖنن دِیِن توفیق رب ذوالجلال۔ یُس منافق شخص آسہِ، وہ کبھی پردے کو پسند نہیں کرتا۔ بظاہر کرِ یہِ اصلاح، یہِ آسہِ درٛامُت اصلاح کرنہِ، شیرنہِ، قوم چھُ بگڑیومُت، یہِ انن بہٕ صحیح ٹریکس پٮ۪ٹھ، مگر نہ، فرماوان ہتک للحجاب، یہِ چھُ پردٕ کران ختم، تتھ منٛز چھِ أمِس زبردست خوشی میلان۔ نمبر 2، والدعوة للتبرج، یہِ منافق چھُ دعوت دِوان ہمیشہِ کہِ لُکھ گژھن روزٕنۍ عریانٕے، لوٗکن گژھِ نہٕ لباس روزُن کینٛہہ۔ منافق چھُ پسند کران اختلاط، نوجوان لڑکن تہٕ نوجوان کورٮ۪ن ہُنٛد اختلاط چھُ پسند کران منافق۔ یہِ چھُ نفاق العملی۔ یہِ چھُ پسند کران کہِ اگر لڑکہٕ تہٕ لڑکی یکوٹے نیبرٕ تہِ، أنٛدرٕ تہِ، گاڑٮ۪ن منٛز تہِ، وتہِ پٮ۪ٹھ تہِ آسُن۔ اور یہِ منافق چھُ پسند کران اگر تعلیٖم تہِ آسہِ مختلط، اگر تعلیٖم منٛز تہِ آسہِ مختلط، لڑکہٕ یپٲرۍ تہٕ لڑکی یپٲرۍ، یہ تو منافق پسند کرتا۔ یِہوٚے منافق چھُ سانٮ۪ن مستوٗراتن حِصہٕ دِوان۔ دَپان چھُ، کیٛاہ حض رب ذوالجلالن چھُ فرمومُت، "الرجال قوامون علی النساء"، مرد چھُ طاقتور بنسبت مستوٗراتن کھۄتہٕ، تۄہے پنٕنۍ رائٹس چھِ، تۄہے پنٕنۍ حقوٗق چھِ۔ ییٚلہِ یِمن اَمہِ خٲطرٕ کانٛہہ اُباران چھُ، وہ تو منافق۔ سُے چھُ منافق یِمن اتھ کتھِ پٮ۪ٹھ اُباران۔ اور دپان چھُکھ، مطالبہٕ کٔرِو مساوات، لڑکس 1 کنال، کورِ کیازِ اوٚڑُے؟ کر سا مطالبہٕ، ژےٚ چھکھ نا اللہ تعالیٰ ہن پٲدٕ کٔرمٕژ، ژےٚ چھے نا زندگی گُزارٕنۍ۔ ییٚلہِ مساواتُک أمِس درس دِتُکھ، أمِس دِتُکھ تِمن معاملاتن منٛز مساواتُک درس، یتھ منٛز عدل اوس قٲیِم کوٚرمُت محمد رسول اللہ۔ یوصیکم اللہ فی اولادکم للذکر مثل حظ الانثیین۔ مرد چھُ قوام، مرد چھُ منتظم۔ قوام معنی گوٚو نہٕ یہِ آسہِ خاندارنہِ لاین، نہ، قوام معنی گوٚو منتظم۔ مردسٕے چھُ نیرُن ژھانٛڈنہِ رِزق، مردسٕے چھُ بازر نیرُن، مردسٕے چھُ دُکانس پٮ۪ٹھ بِہُن، مردسٕے چھُ معیشت ژھانٛڈٕنۍ۔ اور أمِس ہے چھُ ضروٗرت بنسبت کورٮ۪ن کھۄتہٕ أمِس گژھِ علاوٕ میلُن۔ أمِس مردس چھِ شریعتن دِتمٕتۍ 2 رۄپیہِ، کورِ چھِ 1 رۄپے۔ مردس 2000، کورِ 1000۔ مردس 2 کنال، کورِ 1 کنال۔ مردس 2 کرور، کورِ 1 کرور۔ یہِ گژھِ نہٕ مطالبہٕ کرٕنۍ۔ ہاں، وۄنۍ اگر کوریو آز کل مطالبہٕ کرُن لوگ، اتھ چھُ پٔتۍ کِنۍ بیکس پٮ۪ٹھ آسان یِم منافق انسان۔ دینی مواد، اگر بچن أسۍ کتاب چھِ تھاوان، سبجیکٹس دینی، قرآن، حدیث، فقہ، لغہ، تفسیر، یا باقی باقی علوم، تربیت، اتھ چھُ منافق أمِس ونان، "تس گوٚبرا، ژےٚ کیٛاہ چھُے اتھ تعلیٖم کرُن؟ ییٖژ کتاب پٔرِتھ کیٛاہ چھُے کرُن؟ ژےٚ کیٛاہ قرآن کِس حفظس کرُن؟" یُس یہِ نفاق وول شخص چھُ آسان، أمۍ سٕنٛز کوٗشِش چھِ آسان دینی مضامین گژھن کم گژھٕنۍ، یِم باقی سبجیکٹس چھِ، تِم گژھن سانہِ کورِ ہٕنٛدٮ۪ن ذہنن تہٕ دِل و دٮ۪ماغن منٛز پیوستہٕ گژھٕنۍ۔ یہِ چھُ عملی نفاق۔ تو یِمو تمام عملی نفاقو نِش چھِ اَسہِ پنُن پان بچاونٕچ ضروٗرت۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے بچنُکُے توفیق۔ اور اَمہِ پتہٕ یُس نفاق الاعتقادی چھُ، اعتقٲدی تہٕ عقیدی نفاق، تتھ منٛز چھُ سرِ فہرست، سُہ چھُو تۄہہِ معلوٗم، سُہ چھُ حضرت عبداللہ بن ابی، عبداللہ بن ابی بن سلول، جس کے چہرے پہ اسلام اور دل میں کفر چھپا ہوا تھا۔ اوے دیُتُن دھوکہٕ، منافقو دیُت ہمیشہِ دھوکہٕ۔ اکھ دیُت أمۍ غزوہ احدس منٛز تہِ دھوکہٕ، نمبر 1۔ نمبر 2، ییٚلہِ تبوکس منٛز گٔے، تتہِ تہِ دیُتُن دھوکہٕ۔ اور نمبر 3، أکِس مسجد متعلق آسہِ تۄہہِ ضروٗر بوٗزمُت، یتھ أسۍ ونان چھِ مسجد الضرار۔ یہ کنہوں نے بنائی تھی؟ مسجد ضرار کمو بنٲو؟ یہِ بنٲو منافقو۔ امہِ پتن کوٚرُکھ مطالبہٕ رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ پرنٲیِو نماز۔ نماز پرناو حض، اسے مسجد کٔر کھڑا، اسے مسجد بنٲو۔ یِمو بنٲو نہٕ یہِ مسجد عبادت خٲطرٕ کینٛہہ، یِمو بنٲو مسجد تفرق خٲطرٕ، یِمو بنٲو مسجد افتراق تہٕ انتشار خٲطرٕ۔ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلمو یِمو پیشکش کٔر کہِ تُہۍ پرنٲیِو نماز، اللہ تعالیٰ ہن سوٗز جبریٖل۔ دوٚپنَس، اے اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم، اَتھ مسجدِ منٛز دٲخل گژھنَس چھُے منع کران حضرت اللہ جل شانہ۔ یہ تو منافقوں کی خصلت ہمیشہ رہی۔ لہذا یِمو بُرٕ خصلتو نِش بچٲوتو پنُن پان، یۄس وٕنکیٚنس صورتحال پوٗرٕ اسہِ کٔشیٖرِ منٛز چھِ نظرِ گژھان۔ ییٚتہِ چھِ واریاہ دیٖندٲری تہِ، بہٕ کرٕ نہٕ سٲرسٕے اِنکار کینٛہہ۔ دیٖندار طبقہٕ چھُ موٗجوٗد، دیٖندار لڑکہٕ تہِ چھُ موٗجوٗد اور دیٖندار کورِ تہِ چھُ موٗجوٗد۔ مگر رۄب چھُ یِمن پننٮ۪ن بندن آزماوان خٲرٕ کہِ ذٔریعہٕ تہِ، رۄب چھُ یِمن پننٮ۪ن بندن آزماوان شرٕ کہِ ذٔریعہٕ تہِ۔ بہٕ کٔژِ لٹٮ۪ن وَنہٕ یتھ مسجد شریفس منٛز کہِ پننِس ایٖمانس ہیٚتو سام، پننِس دیٖنس ہیٚتو سام، پننٮ۪ن گرن کٔرتو تُہۍ مراقبت، پننٮ۪ن بچن کٔرِو تُہۍ مراقبت۔ بے حیٲیی، بد کردٲری، یِم واقعات وننہٕ سۭتۍ چھُ پتہٕ خطیبٕے منٛدچھان، خبر میانہِ امہِ وننہٕ سۭتۍ گوٚژھ نہٕ امہِ کھۄتہٕ زیادٕ پھٔہلُن۔ یہ جو کان ہمارے سنتے ہیں، یہ جو لوگ علماء کے پاس آ کے بیٹھ جاتے ہیں اور داستانوں کی داستانیں سناتے جاتے ہیں، وہ بھی روتے ہیں۔ علماء کے سامنے جب بیٹھتے ہیں تو علماء بھی روتے ہیں کہ یتھ پیرٕ وارِ کۄس نظر لٔج تیٚلہِ، یتھ پیرٕ وارِ منٛز یِمو سانیو اسلافو محنت کرے۔ سُہ کردار کوٚت گوٚو سانٮ۪ن عزیزن تہٕ سانٮ۪ن مستوراتن؟ از نہٕ چھُنہٕ سمجھے یِوان۔ ییٚتہِ چھُ وباہن پٮ۪ٹھ وبا یِوان۔ تۄہہِ چھا باسیومُت 2014 منٛز یُتھُے سٔہلاب آو، بوزنٕکۍ اعتبار بوز نہٕ ییٚتہِ کینٛہہ۔ دپان تقریباً روٗد 8 دۄہن کنٹِنیو روٗد پٮ۪وان۔ یہِ کتھ حدس تام چھُ صحیح؟ مگر آز 2 دن بارش کیا ہوئی؟ 2 دن بارش کیا ہوئی؟ لوگوں نے پہلی منزل سے سامان نکال کر دوسری منزل میں وہ نکالنے کی کوشش کی۔ دۄنٕے دۄہن پیوٚو روٗد۔ ڈوڈاہس منٛز، کشتواڑس منٛز یۄس اوترٕ کلاؤڈ برسٹ گوٚو، 12 نفر موٗدۍ نا، 12 نفر گٔے۔ تۄہہِ چھا باسان ییٚلہِ یہِ اللہ تعالیٰ سُنٛد طوٗفان یی، سُہ چھا نیکن یِوان؟ نہ، تتھ قومس منٛز چھِ بُرٲیی آسان آو، تتھ قومس منٛز چھِ عقایدن منٛز بگاڑ آسان، تتھ قومس منٛز چھِ ضلالات، کفریات تہٕ شرکیات آسان۔ بس اسہِ لوگ لباسٕے یوت، اسہِ لوگ دینی لباس۔ یتھ اوس اوترٕ سون مولوی صٲب، سون استاد حنیف صٲب تہِ ونان، دوٚپُن، أسۍ چھِ ٹانگس کران رنگ، مگر گُر چھُ آسان فاقے۔ اور یہی ہماری حالت۔ أسۍ چھِ ظٲہری طور زبردست باسان کہِ دیٖنُک ٹھیکہٕ چھُ اَسی روٚٹمُت، مگر حقیٖقتس اندر چھِنہٕ أسۍ دیٖندار نظرِ گژھان کینٛہہ۔ تُہۍ کر گٔژھِو بیدار؟ تُہۍ کر ہیٚیِو سام؟ یہ دو ہاتھ کھڑے تو ہو جاتے ہیں، زٕ اَتھٕ گژھن کھڑا، مگر ییٚلہِ ژےٚ آب آسی کۄٹھٮ۪ن تام، اَمہِ ساتہٕ وَنکھ رۄبَس، رۄبا، وۄنۍ دِ معٲفی، وۄنۍ کر تہٕ اَسہِ معاف، وۄنۍ وَنہٕ بہٕ پننہِ بچی باپردٲزِ روزُن، وۄنۍ وَنہٕ بہٕ پننِس بچس نٮ۪مازن کر پابندی، وۄنۍ وَنہٕ بہٕ پننِس بچس رٕتۍ اخلاق ژھانٛڈ، وۄنۍ وَنہٕ بہٕ پننِس بچس پھلٲنِس سۭتۍ ٲسۍزٮ۪ن پکان، پھلٲنۍ شخصس سۭتۍ ٲسۍزِ پکان، سُہ چھُے واریاہ رُت نٮ۪مازِ گُزار۔ لہذا کوشش کٔرِو میانیو عزیزو، اللہ تعالیٰ کٔرِن مُسلمانن حفاظت۔ یۄس وٕنکیٚنس صورت حال، امہِ نِش بچٲیِن اَسہِ رۄبِ ذوالجلال۔ یپٲرۍ یِم أنٛدۍ پٔکۍ علاقہٕ، چاہے نوٗر باغ آسہِ، چاہے یپٲرۍ پالہٕ پور آسہِ، یا پانپر آسہِ، یا وغیرہ اپٲرۍ یِم سٔہلٲبی ایریا، یِمن کٔرِن پنٕنۍ حفاظت رۄبِ ذوالجلال۔ تِمو چھُ آز بہٕ مُکلف ٹھہرٲومُت کہِ سانہِ خٲطرٕ منٛگو دُعا۔ یِم چھِ پریشان گژھان، یِم چھِ پشیمان آسان۔ اللہ تعالیٰ ہس کرو دُعا، رۄبا، یِمن کٔرزِ حفاظت، یتھ سٲرسٕے علاقس کٔرزِ حفاظت، یِمو تمام آفات و بلیاتو نِش تھٲیزِ محفوظ، یتھ اُمتس کر حفاظت، ییٚتہِ کٮ۪ن اخلاقن تہٕ کردارن تہِ کٔرزِ رٲچھ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔